الحمد لله رب العالمين، والصلاة والسلام على النبي الكريم نبينا محمد وآله وصحبه أجمعين، أما بعد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم: تعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس پٮ۪ٹھ درود و سلام، درود و رحمت۔ من لم یشکر الناس لم یشکر اللہ، یُس نہٕ لُکن ہُنٛد شُکر گُزار بنہِ، سُہ ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد شُکر تہِ ادا کٔرِتھ۔ سب سے پہلے چھِ أسۍ تۄہہِ سارنٕے خیر خواہن، بِہی خواہن انتہٲئی دِلچو اَمہِ گہرٲیو سۭتۍ شُکریہ ادا کران کہِ تۄہہِ کٔرِو پنٕنۍ مصروفیات مؤخر۔ اگرچہِ آز شبِ قدرِ ہُنٛد ژوٗرِم شب چھُ، یتھ اندر آوریر چھُ انتہٲئی زیادٕ آسان، تُہُنٛد جذبۂ ایثار تہٕ تُہُنٛد جذبۂ دیٖن یُس زن وٕنکیٚنس اسہِ نظرِ آو، جام آسنہٕ باوجوٗد، تھکاوٹ آسنہٕ باوجوٗد تہٕ انتہٲئی مصروفیات آسنہٕ باوجوٗد اوٚنوٕ تۄہہِ تشریف وٕنکیٚنس سٲنِس کمزور نادس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن یِم لحظات و لمحات پننہِ دربارٕ قبوٗل، بیٚیہِ کٔرِنو امیُک نعم البدل دُنیا و آخرتس اندر عطا۔ آمین۔ أسۍ چھِ یہِ سمجھان کہِ ادارٕ چھِ وٕنکیٚنس تُہنٛدِ تعاونہٕ سۭتۍ روان تہٕ دوان پننِس منزلِ مقصوٗدس کُن۔ یہِ ادارٕ چھُ سانہِ سرپرستی اندر، مگر چھُ بُنیٲدی طور تُہنٛدِ تعاونہٕ سۭتۍ وٕنکیٚنس یہِ روان تہٕ دوا۔ مےٚ چھِ یہِ اُمید کہِ یِتھ پٲٹھۍ امام بخاری رحمتہ اللہ علیہن چھُ باب گوٚنڈمُت، احب العمل الی اللہ ادومها وان قل۔ اللہ تعالیٰ ہس نِش چھِ سۄے عمل پسندیدٕ تہٕ محبوب، یتھ عملہِ اندر کنٹینیوٹی آسہِ، ہمیشگی آسہِ، دوام آسہِ۔ مےٚ چھِ پوٗرٕ وۄمید کہِ یُس اسہِ تۄہہِ نِش اُمید روزان ایئرلی، یہِ ایثار تھٲیِو تُہۍ پننہِ زندگی اندر انشاءاللہ جٲری۔ بہٕ تھاوٕ وۄمید انشاءاللہ۔ نمبر 1۔ نمبر 2 چھِ اسہِ تقاضہٕ وٕنکیٚنس یتھ ادارس گٔژھ پنٕنۍ زٔمیٖن آسٕنۍ، کیازِ وٕنکیٚس چھِ جاے سانہِ خٲطرٕ ناکٲفی۔ سۄ زٔمیٖن چھِ اسہِ 2 کنال وٕنکیٚنس، قریباً 3 کنال یِم زن اسہِ ہیٚنۍ چھِ، یُس زن اسہِ فیوٗچرُک پروگرام چھُ، سُہ چھُ قریباً 1.5 کرور رۄپیہِ۔ سُہ چھُ 1.5 کرور رۄپیہِ، 1 کرور پٮ۪ٹھ 1.5 کرور رۄپیہِ چھُ اسہِ انویسٹ کرُن۔ ادٕ ہٮ۪کو أسۍ ییٚمیُک دوٚیِم برانچ، یُس زن وٕنکیٚنس اسہِ بچین ہُنٛد، طالباتن ہُنٛد انتہٲئی زیادٕ فلو چھُ نظرِ یِوان، سُہ ہٮ۪کو أسۍ تیٚلہِ کٔرِتھ ییٚمہِ ساتہٕ أسۍ تمہِ زٔمیٖن کہِ حوالہٕ گژھو کامیاب۔ اس لیے چھِ مےٚ تۄہہِ برونٛہہ کنہِ گُزٲرِش کہِ یِم زن تۄہہِ پنٕنۍ یار دوس، یِم زن تۄہہِ پنٕنۍ خیر خواہ چھِ، اگر تُہۍ پننِس ذہنس اندر خاکہٕ تِہُنٛد بنٲیِو تہٕ لسٹ بنٲیِو، پتہٕ اگر اسہِ ؤنِو تُہۍ یہِ ؤری کرو أسۍ وقف امہِ خٲطرٕ، مےٚ کُن تھٲیزیو تُہۍ توجہ، یہِ ؤری کرو أسۍ وقف امہِ خٲطرٕ کہِ أسۍ پھیرو تۄہہِ سۭتۍ۔ کٲنٛسہِ آسن پنٕنۍ زٕ یار، زٕ دوس، کٲنٛسہِ آسن پنٕنۍ زٕ رشتہٕ دار، ترٛےٚ رشتہٕ دار، کٲنٛسہِ آسن زٕ بِہی خواہ، ترٛےٚ بِہی خواہ، یِم زن یتھ مدس اندر اسہِ وٕنکیٚنس تعاوُن کرن۔ یہِ چھُ سُہ اکھ اہم معاملہٕ تہٕ اکھ سُہ اہم پروگرام، یتھ پروگرامس انتہٲئی زیادٕ مستقبلس اندر چھُ ضروٗرت۔ تۄہہِ چھِ معلوٗم کہِ وٕنکیٚنس چھِ یتھ کٔشیٖرِ اندر، یُس زن آفیشلی اسہِ نِش رپورٹ چھُ، کٔشیٖرِ اندر چھِ قریباً 13 لچھ پٮ۪ٹھ 32 لچھ چھِ ییٚتہِ بچہِ تہٕ بچی وٕنکیٚنس ڈرگ ایڈکٹ۔ 13 لچھ پٮ۪ٹھ 32 لچھ بچی تہٕ بچہِ چھِ ییٚتہِ ڈرگ ایڈکٹ۔ اگر أسۍ تہِ چھِ یژھان کنٹریبیوٹ کرُن ٹُوٲرڈٕس سوسایٹی کینٛہہ، ٹُوٲرڈٕس مُسلِمٕز کینٛہہ، تیٚلہِ چھُ اسہِ پٮ۪ٹھ حق بنان تعاون علی البر والتقویٰ ہس تحت۔ اکھ چھُو تۄہہِ انشاءاللہ العزیز، یُس زن تۄہہِ ایئرلی اسہِ وعدٕ چھُو کوٚرمُت، أسۍ چھِ تتھ منٛز سٮ۪ٹھاہ مشکوٗر و ممنوٗن کہِ اگر نہٕ أسۍ تۄہہِ فون چھِ ہٮ۪کان کٔرِتھ مصروٗفیات آسنہٕ کِنۍ تہٕ تۄہہِ چھُنہٕ مشرف گژھان کینٛہہ، تُہۍ چھِو انتہٲئی زیادٕ شُکر گُزٲری ہٕنٛدۍ حقدار۔ اسہِ نِش چھِنہٕ تِم الفاظ کینٛہہ کہِ أسۍ ہٮ۪کو تُہُنٛد شُکر ادا کٔرِتھ۔ البتہ کرو أسۍ یِژٕے گُزٲرِش کہِ یُس یہِ فیوٗچرُک پروگرام چھُ، اتھ اندر کٔرِو اسہِ تُہۍ انشاءاللہ پننٮ۪ن خیر خواہن ہٕنٛدۍ ذٔریعہٕ اکھ تعاوُن پیش۔ سُہ گوٚو یہِ کہِ پننہِ جایہِ بنٲیِو تُہۍ خاکہٕ اکھ، پلان اکھ، یِم زن یِمن تحصیلن سۭتۍ وابستہٕ چھِ، تِم کرن پننٮ۪ن تحصیل صدوٗرن سۭتۍ رٲبطہٕ۔ تِم دپن تِمن، اسہِ ہسا چھُ 10 نفرن پٮ۪ٹھ دسترس، ژورن نفرن پٮ۪ٹھ دسترس، 20 نفرن پٮ۪ٹھ دسترس۔ تحصیل صدوٗر یِم زن چھِ، تِم کرن ضلع جمعیتس سۭتۍ رٲبطہٕ۔ ضلع جمعیت کرِ 2025، 2026 امہِ خٲطرٕ وقف، تہٕ أسۍ گژھو انشاءاللہ یِم زٔمیٖنس 3 کنال گژھو أسۍ انشاءاللہ ہٮ۪نس منٛز کامیاب۔ کٔرِو تُہۍ انشاءاللہ، انشاءاللہ۔ کیازِ یہِ ادارٕ چھِ أسۍ یژھان، یہِ چھِنہٕ أسۍ عالمیتس تامتھٕے یوت یژھان تھاوُن کینٛہہ۔ یِم اسہِ امہِ خٲطرٕ میانہِ عزیزو شفیقو ژور کلاس ییٚتہِ وٕنکیٚنس پرناوان چھِ، یِم اسہِ بیٚیہِ ترٛےٚ کلاس اتھ وٕنکیٚنس اسہِ ناکٲفی چھِ باسان، ییٚمہِ لحاظ کہِ جاے چھنہٕ اسہِ ایویلیبل کینٛہہ۔ تِم ترٛےٚ کلاس تہِ گٔژھۍ أسۍ گٔژھۍ فاضلہ، یعنی ییٚتہِ پٮ۪ٹھ گٔژھ فضیلت حٲصِل کرٕنۍ سٲنۍ بچی۔ یہِ چھُ سون اکھ خواب اکھ۔ یہِ گژھِ شربندِ تعبیر، ییٚلہِ تُہۍ اتھ اندر انشاءاللہ اسہِ تُہۍ تعاوُن دِیِو، تہٕ پتہٕ کرو أسۍ جماعتس سۭتۍ تہِ رٲبطہٕ۔ یہِ بناوہون باضٲبطہٕ طور ییٚتہِ پٮ۪ٹھ سانہِ کورِ آسن فاضل تہِ سپدن، انشاءاللہ العزیز۔ اتھ سلسلس اندر چھُ تۄہہِ اللہ تعالیٰ ہن واریاہ رٕژر تہٕ خیر کوٚرمُت عطا۔ اللہ تعالیٰ ہس منگو أسۍ، رب العالمین کٔرنو ماہِ رمضان روزدٲری تہِ قبول، شبِ بیدٲری تہِ قبول، گرن منٛز یِم بیمار دٲری تِمن کٔرنو شفایہِ کاملہ، شفایہِ عاجلہ، بیٚیہِ کٔرنو زیننس، میننس، تولنس، خرچاونس کٔرنو برکت پروردگار۔ آفات و بلیاتو نِش تھٲینو محفوظ و مامون پروردگار، ہمو تہٕ غمو نِش رٔچھنو پروردگار۔ ضلع جمعیت چھِ انتہٲئی زیادٕ تُہُنٛد شُکر گُزار۔ تُہۍ چھِو اللہ تعالیٰ ہن امہِ لحاظہٕ امہِ کردارٕکۍ مٲلِک بنٲومٕتۍ۔ رب کٔرنو کامیٲبی تہٕ کامرٲنی عطا۔ ووتا؟ کٔرِو۔